لگ بگ صبحٲے 9-10 بجہِ پٮ۪ٹھٕ تہٕ ٲسۍ گۄڈٕ نٮ۪برٕ کَنہِ اَتہِ ترٲیِکھ نہٕ کِہیٖنۍ نہٕ پَتہٕ ژانِکھ اَندَر 10 بجہِ پٮ۪ٹھ چھُس بہٕ ییٚتٮ۪ن ییٚتٮ۪ن اوسُس بہٕ 10 بجہِ وۄنۍ ووتُس بہٕ یوٚتَتھ تہٕ ترٛوو تیٖل ٹرانسپوٹ ہرتال چھِ کُنہِ جایہِ چھُ کیٚنٛہہ مُقامَس کُنہِ واتُن کیٚنٛہہ تہٕ اَمہِ خٲطرٕ چھُ کیٚنٛہہ بنوبست کَرُن باقٕے تیٖل بایک ما پَکہِ یِتھٕے کٔنۍ حظ جِناب پیٹرولَس ووت ییٚتہِ کہِ أتھۍ پٮ۪ٹھ گٲنٛٹہٕ پیاران وۄنۍ چھُنہٕ واتان اور کیٚنٛہہ بوتل اکھ دَپان ہُپور تُہۍ نیٖرِو ہُپور بیاکھ یَپٲرۍ ما چھِ یَتھ لٲنہِ منٛز وٕچھو کیاہ دِل چھِ بیوٗرُس واریاہ تہٕ ییٚتہِ یوت اوس یَلہٕ پیٹرول پَمپ تہٕ ییٚتہِ گوس بہٕ بشیٖر احمد بہٕ ہسا چھُس وُہرِ کُلہٕ پٮ۪ٹھ جِناب پیٹرولَس ووت ییٚتہِ کہِ أتھۍ پٮ۪ٹھ گٲنٛٹہٕ پیاران وۄنۍ چھُنہٕ واتان اور کیٚنٛہہ بوتل اکھ دَپان ہُپور تُہۍ نیٖرِو ہُپور بیاکھ یَپٲرۍ ما چھِ یَتھ لٲنہِ منٛز وٕچھو کیاہ دِل چھِ مُشکِلات چھِ کٲفی بایِک چھِ بِہِتھ یَپٲرۍ چھِ اَکھ چھِ ٹرٛانسپوٹ ہرتال چھِ کُنہِ جایہِ چھِ کیٚنٛہہ مُقامَس کُنہِ واتُن کیٚنٛہہ تہٕ اَمہِ خٲطرٕ چھُ کیٚنٛہہ بنوبست کَرُن باقٕے تیٖل بایِک ما پَکہِ یِتھٕے کٔنۍ حظ اَہن حظ پیٹرول نہ باس یُتھُے مےٚ مےٚ چھَنہٕ پَتہٕ حظ اورٕ کہِ بہٕ زانہِ رۄبُل کٔریٖم کیٛاہ وَنو فِلحال چھُنہٕ اَسہِ لیٖٹر زٕ چھِ ضروٗرت تہٕ فِلحال نیرِ اَسہِ زَڈ تانٮ۪تھ اَمہِ سۭتۍ تقریٖباً گوٚو اَکھ گٲنٛٹہٕ أسۍ چھِ ییٚتی سُہ لال چوکے روزان بَس نیر عمران اَسہِ گوٚو لگ بگ صُبحٲے 9-10 بجہِ پٮ۪ٹھٕ تہٕ ٲسۍ گۄڈٕ نٮ۪برٕ کَنہِ اَتہِ ترٛٲیِکھ نہٕ کِہیٖنۍ نہٕ پَتہٕ ژانِکھ اَندَر 10 بجہِ پٮ۪ٹھ چھُس بہٕ ییٚتٮ۪ن ییٚتٮ۪ن اوسُس بہٕ 10 بجہِ وۄنۍ ووتُس بہٕ یوٚتَتھ تہٕ ترٛوو تیٖل مُشکِلات گٔے واریاہ مُشکِلات چھِ واریاہ کیٛازِکہِ میکسِمَم ٹرٛانسپوٹ چھِ پَکان تیٖلَس پٮ۪ٹھٕے پیٹرول ڈیٖزَل اَتھ خٲطرٕ چھُ تھوڑا بہت سونٛچُن گورمٮ۪نٛٹَس تہِ بیٚیہِ کیٛاہ جام ووٚنُکھ یہِ نٮ۪برٕ چھُ کیٛاہ تام یِمو کوٚرمُت ہرتال ٹِپَر والیو تہٕ یور ہَسا آو نہٕ مال کِہیٖنۍ نہٕ لگ بگ چھِ واریاہ پَمپ وٲلۍ بنٛد میکسِمَم چھُ مےٚ باسان بہٕ پھیوٗرُس واریاہَس تہٕ ییٚتہِ یوت اوس یَلہٕ پیٹرول پَمپ تہٕ ییٚتہِ گوس بہٕ بٔری ٹھیٖک حظ چھُ سُے گوٚو ویلکَم أسۍ چھِ ویلکَم کَران تٔمۍ سُنٛد وَننَس مگر مَسلہٕ چھُ تُہۍ چھُو گرٛاوُنٛڈ لٮ۪وَل زیٖرو لٮ۪وَل وٕچھان کٕم حالات چھِ اگر چھُ اٮ۪ویلیبٕل تیٚلہِ کیٛازِ چھُ یوٗتاہ رَش یہِ جو سِچویشَن آپ دیکھ رہے ہیں ابھی ویلی میں یہ یہیں کی نہیں ہے پورے بھارت میں آپ کو اچھے سے پتا ہے کہ اس پہ کچھ ٹرانسپورٹ یونین نے اسٹرائک کال کی تھی جو آپ ہی کے مادھیم سے مجھے بھی پتا چلا تھا اور آپ کے مادھیم سے میں آپ کو پھر بتانا چاہتا ہوں کہ میرے پاس اس سمے ویلی میں جو لاسٹ ایئر جو ہوتا تھا اسٹوریج کیپیسٹی وہ پیٹرول ڈیزل کی میرے پاس 2 ہفتے کی ہوا کرتی تھی اور پچھلے سال ہم نے کچھ ایڈیشنل اس میں اضافہ کیا گیس سے ریلیٹڈ ہم نے اننت ناگ میں بھی نئے آپ کو پتا ہے بوٹلنگ پلانٹ اسٹارٹ کیا تھا اس سے میرے پاس آج کی ڈیٹ میں 21 دن کا تو ڈیزل موجود ہے جو میری ریکوائرمنٹ ہے 24 دن کا پیٹرول موجود ہے 21 دن سے زیادہ میرے پاس گیس سلینڈر موجود ہے کیروسین میرے پاس موجود ہے کھانے پینے کے ساری چیزیں میرے پاس موجود ہیں تو ویلی میں ایسی کوئی دقت نہیں ہے آپ کو پتا ٹرانسپورٹ اسٹرائک ہوئی ہے تو میرے جو ڈیپوز میں جو میرا ڈیزل پیٹرول جو لگا ہے اس کو جو ٹرانسپورٹ کرتے ہیں ریٹیل آؤٹ لیٹس تک وہاں ان ٹرانسپورٹر کو آئل کمپنیز کے ساتھ ان کا سمجھوتا رہتا ہے تو اس میں یہ لوگ نہیں کر رہے ہیں پوری ایڈمنسٹریشن اس پہ لگی ہوئی ہے ڈفرینٹ لیولز پہ ان کے ساتھ میٹنگ ہو رہی ہے آپ یہ تو مانیں گے کہ یہ مدعا کیول جموں کشمیر کا نہیں ہے پورے دیش میں ان لوگوں نے اسٹرائک کال کی ہے تو اس کو اپروپریٹ لیول پہ دیکھا جا رہا ہے آپ کے مادھیم سے صرف میں اتنا ہی کہہ سکتا ہوں کہ پینک ہونے کی کوئی ضرورت نہیں ہے اگر ہم اس طرح سے کرتے ہیں تو کہیں نہ کہیں کسی کی ناجائز ڈیمانڈ کو ہم سپورٹ بھی کرتے ہیں جائز ہے ناجائز ہے میں اس پہ کامنٹ ابھی نہیں کرنا چاہتا بٹ اتنا ہے کہ پینک نہ کرے ہمارے پاس سفیشینٹ اسٹاک اویلیبل ہے اور یہ مل جائے گا جیسے یہ اسٹرائک ختم ہو جائے گی اس کو ترنت مطلب سمے نہیں لگے گا منٹوں میں پیٹرول پمپ پہ آ جائے گا اور وہاں سے لے لیں گے اب اگر ہر کوئی ہوڈ کرنے لگ جائے گا اس کو لے کے مطلب اسٹور کرنے لگ جائے گا جو گاڑی چلتی بھی نہیں ہے اس میں بھی بھرنے لگ جائے گا تو پھر تو آپ کتنا لے کے آئیں گے شاید وہ بھی کم پڑ جائے گا تو پینک یا گھبرانے کی ضرورت نہیں ہے یہ سیکنڈ ڈیز بتایا گیا مجھے اور کل اس کا جو تیسرا دن ہے بٹ حالانکہ اس پہ آلریڈی میٹنگز ان یونین کے ساتھ بھی اپروپریٹ لیول پہ کر رہے ہیں کیندر لیول پہ بھی شاید کر رہے ہوں گے اور ایڈمنسٹریشن لیول پہ بھی سیکرٹری فوڈ اینڈ سول سپلائی بھی اس کو بہت کلوزلی اس کو مانیٹر کر رہے ہیں تو یہ کیول کشمیر ویلی کا نہیں جموں ہر جگہ کا یہ مدعا ہے اگین میں آپ سے ریکویسٹ کرتا ہوں پینک مت ہوئی ہے ہم ان کے لیے بھی ان سے بات کر رہے ہیں کہ کم سے کم ہاسپٹلس یا اور اسٹیبلشمنٹ ایسی ہوگی جو پرابلم میں نہ آئے ان کی کم سے کم نہ روک آفٹر دس سو کولڈ
strike is called off, immediately the petrol will be available there.